السلام علیکم دوستو، کیسے؟ امید ہے آپ سب خیریت سے ہوں گے۔ اللہ تعالیٰ ہم سب کو صحت و سلامت رکھیں۔ اللہ تعالیٰ سُنٛد فرمان چھُ، ظٲلِم ییٚمہِ ساتہٕ کٲنٛسہِ ظُلُم کران چھِ، رۄبِ کائنات سٕنٛز لعنت چھِ أمِس ظٲلمَس پٮ۪ٹھ برسان۔ کینٛہَن کتھن پٮ۪ٹھ ترٛاوو روشنی، أسۍ وٕچھو کتہِ کتہِ چھِ ظُلُم گژھان اور تِمن جاین چھِ خۄداے سٕنٛز لعنت برسان۔ ناحق کٲنٛسہِ ستاوُن اور أمِس ظٲلمَس پٮ۪ٹھ تہِ چھِ خۄداے سٕنٛز لعنت برسان۔ کٲنٛسہِ مالس، جانس، عزتس نۄقصان کرُن اور أمِس ظٲلمَس پٮ۪ٹھ تہِ چھِ خۄداے سٕنٛز لعنت برسان۔ زبانہِ سۭتۍ یا اتھٕ سۭتۍ کٲنٛسہِ تکلیف دِمو اور أمِس ظٲلمَس پٮ۪ٹھ تہِ چھِ خۄداے سٕنٛز لعنت برسان۔ اگر کٲنٛسہِ کانٛہہ قرض آسہِ داران، ظٲلِم کرنایہِ تٔمِس سُہ قرض معاف، أمِس ظٲلمَس پٮ۪ٹھ تہِ چھِ خۄداے سٕنٛز لعنت برسان۔ اگر کانٛہہ شخص کٲنٛسہِ قرض آسہِ داران، ظٲلِم دینایس نہٕ کینٛہہ اور أمِس ظٲلمَس پٮ۪ٹھ تہِ چھِ خۄداے سٕنٛز لعنت برسان۔ یِتھے پٲٹھۍ چھِ واریاہ تِم زِٹھۍ یِم فٲصلہٕ کران چھِ، پتہٕ چھِ تِم حقُک فٲصلہٕ کران کینٛہہ اور تٔمِس زِٹھِس پٮ۪ٹھ تہِ چھِ، تٔمِس ظٲلمَس پٮ۪ٹھ تہِ چھِ خۄداے سٕنٛز لعنت برسان۔ ییٚلہِ کُنہِ تہِ مٲدانَس منٛز کانٛہہ تہِ کَتھ ٲسِو کران، یہِ ٲسۍزیو پَزرٕچ کران، اَپزٕچ کَتھ گژھِ نہٕ کَرٕنۍ کینٛہہ، کیونکہ اَتھ چھُ ناراض خۄدا تہٕ خۄداے سُنٛد رسوٗل صلی اللہ علیہ وسلم، کیونکہ تَمہِ کَتھِ سۭتۍ چھِ تکلیٖف واتان بیٚکِس اور تٔمِس ظٲلمَس پٮ۪ٹھ چھِ خۄداے سٕنٛز لعنت برسان۔ ہمسایس پٮ۪ٹھ کرن ظُلُم اور أمِس ہمسایس تہِ چھِ خۄداے سٕنٛز لعنت برسان۔ رشتہٕ دار رشتہٕ دارس پٮ۪ٹھ کرن ظُلُم اور کُنہِ تہِ رنگہٕ اور أمِس رشتہٕ دارس پٮ۪ٹھ تہِ چھِ خۄداے سٕنٛز لعنت برسان۔ امہِ لعنتہٕ نِش روٗزِو دوٗر، کیونکہ یہِ چھُ رۄبِ کائنات سُنٛد فرمان۔ نٔیِس ویڈیوس تام کٔرِو انتظار۔ السلام علیکم۔